یہِ اوس نہٕ تَوَے یَژھان تٔمِس سۭتۍ یہِ نِکاح کَرُن کینٛہہ، یہِ اوس دَپان بہٕ کَرٕ پنٛنہِ بیٚنہِ سۭتۍ۔ تہٕ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ۔ اُمید چھےٚ سٲلِم دوست آسَن، سٲلِم عزیٖز آسَن ٹھیٖک، تہٕ اللہ تعالیٰ تھٲینو خۄش تہٕ سلامت۔ دوستو، یِتھ پٲٹھۍ تُہۍ زانان چھِو، أسۍ ٲسۍ پنٛنِس آفِشَل پیجَس پٮ۪ٹھ، سجادَس پٮ۪ٹھ کَران پرٛوگرام اَکھ چلاوان، کوسچن آنسر، سوال جواب۔ تِم ٲسۍ آسان اِسلامَس رِلیٹِڈ۔ اِسلامَس رِلیٹِڈ ٲسۍ تۄہہِ یِوان کوسچن پرٛژھنہٕ، تۄہہِ اوسوٕ تَمیُک آنسر یِوان دِنہٕ۔ یُس لاسٹ ویٖڈیو آسہِ، تَتھ پٮ۪ٹھ کھاجاو اَسہِ، پرٛژھاو تۄہہِ سوال، دُنیاہَس منٛز کُس گوٚو ساروی گۄڈٕنیُک گۄناہ، کُس گوٚو دُنیاہَس منٛز؟ تہٕ لیکِن تَتھ بارَس منٛز چھِ اَسہِ آمُت مُختٔلِف جواب۔ اَڑیو چھُ لیوٚکھمُت، گۄڈٕنیُک گۄناہ ہسا گوٚو یُس شیطانَن کوٚر سجدَس اِنکار، اَڑیو چھُ لیوٚکھمُت قتل ہسا گوٚو گۄڈٕنیُک۔ تہٕ لیکِن صحیح جواب یُس چھُ، سُہ ہسا چھُ حسد۔ تہٕ وۄنۍ کینٛژھو چھُ لیوٚکھمُت، واریاہ کم آنسر چھِ آمٕتۍ صحیح۔ تۄہہِ وَنو بہٕ، یوٗٹیوٗب پٮ۪ٹھ فیس بُکَس تام چھِ آمٕتۍ صرف ترٛےٚ آنسر صحیح، یِمو لیوٚکھمُت چھُ گۄڈٕنیُک گۄناہ ہسا گوٚو حسد۔ تہٕ صحیح جواب چھُ یِہوٚے، گۄڈٕنیُک گۄناہ گوٚو حسد دُنیاہَس منٛز۔ تِکیٛازِ یُس أسۍ وٕچھو، شیطانَن یُس سجدٕ اِنکار کوٚر، سُہ اوس نہٕ دُنیاہَس منٛز کینٛہہ۔ تہٕ دوٚیِم کَتھ، یُس قتل آو، قتل گوٚو، لیکِن تَمہِ برٛونٛہہ کُس گۄناہ گوٚو؟ تَمہِ برٛونٛہہ گوٚو گۄناہ حسد۔ حسد گوٚو اَتھ پٮ۪ٹھ، تِکیٛازِ ییٚمہِ ساتہٕ قابیٖلَس سۭتۍ یۄس بیٚنہِ ٲس زامٕژ، یِم ٲسۍ جُڑوا جُڑوا زٮ۪وان۔ تہٕ یِہِنٛدِس اَتھ شریعتَس منٛز اوس، جُڑوا یِم زٮ۪وہان، تہٕ یِم ٲسۍ یِوان بوے تہٕ بیٚنہِ ماننہٕ۔ لیکِن یِم اَمہِ برٛونٛہہ آسان جُڑوا زامٕتۍ، تِمہٕ تہٕ نۄمہٕ ٲسۍ نہٕ یِوان پانہٕ ؤنۍ بوے تہٕ بیٚنہِ ماننہٕ کینٛہہ اَتھ شریعتَس منٛز۔ تہٕ لیکِن سٲنِس شریعتَس منٛز اگر یُتھ مسلہٕ چھُ، أسۍ چھِ کٲنٛسہِ برٛونٛہہ زیٚیہِ بوے تہٕ بیٚنہِ یا دوٚیمہِ لَٹہِ تہِ زیٚیہِ بوے تہٕ بیٚنہِ، یِم چھِ سٲلِم پانہٕ ؤنۍ بوے تہٕ بیٚنہِ۔ یہِ چھُ سٲنِس مذہبَس منٛز، شریعتَس منٛز۔ لیکِن تَتھ شریعتَس منٛز اوس یِم اَکھ أکِس پٮ۪ٹھ حلال سَپدان، یعنی کہِ نۄم بوے تہٕ بیٚنہِ، یِم ٲسۍ بوے تہٕ بیٚنہِ، یِم یِکوَٹہٕ زٮ۪وہان۔ تہٕ یِم اَمہِ برٛونٛہہ ٲسۍ آسان زامٕتۍ، تِم تہٕ نۄم واتہٕ ہَن نہٕ پانہٕ ؤنۍ بوے تہٕ بیٚنہِ کینٛہہ۔ تَتھ شریعتَس منٛز اوس تِمَن تہٕ نۄمَن پانہٕ ؤنۍ نِکاح کَرُن حلال۔ لیکِن یُس قابیٖل اوس، یۄس أمِس سۭتۍ بیٚنہِ ٲس زامٕژ، سۄ ٲس سٮ۪ٹھاہ خوٗبصوٗرت قابیٖل سٕنٛزِ بیٚنہِ کھۄتہٕ۔ تہٕ یہِ اوس نہٕ تَوَے یَژھان تٔمِس سۭتۍ یہِ نِکاح کَرُن کینٛہہ، یہِ اوس دَپان بہٕ کَرٕ پنٛنہِ بیٚنہِ سۭتۍ تہٕ لیکِن یہِ اوس اَتھ منٛز حرام، تہٕ اَمہِ موٗجوٗب آے یِم پَتہٕ رُکاونہٕ۔ لیکِن پَتہٕ ییٚلہِ أمۍ زیادٕ یہِ کٔر تہٕ تَمہِ پَتہٕ آیہِ کَرنہٕ، تُہۍ کٔرِو سا قۄربٲنی رۄب سٕنٛدِ رضا خٲطرٕ۔ ییٚمہِ سٕنٛز قۄربٲنی قبوٗل گژھِ، تٔمۍ سٕے سۭتۍ ہسا یی أمِس خوٗبصوٗرت کورِ سۭتۍ نِکاح کَرنہٕ۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا گوٚو کٲم، ییٚمہِ ساتہٕ یہِ قۄربٲنی ہُنٛد وقت ووت، تہٕ یُس ہابیٖل اوس، تٔمۍ کوٚر پنٛنیو یِمو منٛزٕ ساروی کھۄتہٕ بہتریٖن جانوَر یُس اوس، تہٕ سُے کوٚرُن قۄربان۔ ییٚلہِ قابیٖل وٕچھو، تٔمۍ وٕچھ ساروی کھۄتہٕ کمزور لاگر یُس اوس أمِس، تٔمۍ کوٚر سُے تہٕ کوٚرُن۔ تہٕ رۄبَس اوس کَرُن قبوٗل۔ تَمہِ ساتہٕ اوس اَکھ پرٛٮ۪کٹِکَل چیٖز گژھان، تٔمۍ سٕنٛز قۄربٲنی قبوٗل گژھِ ہے، تَتھ اوس نار یِوان تہٕ زالان، تہٕ تٔمۍ سٕنٛز قۄربٲنی ٲس یِوان ماننہٕ قبوٗل۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ قابیٖلَن وٕچھ، تہٕ أمِس گوٚو اَمہِ سۭتۍ زیادَے شرارت، تہٕ أمِس روٗد پَتہٕ یوٗت بَڑیو أمۍ سُنٛد حسد، حسد بَڑیو أمِس ہمیشہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس دوٚپُکھ، ہے، ژےٚ ہسا چھی، یہِ ہسا ہیٚکہِ ہابیٖلَس سۭتۍ نِکاح کٔرِتھ، ژےٚ سۭتۍ نہٕ کینٛہہ، ژےٚ پٮ۪ٹھ ہسا چھُ یہِ حرام۔ تہٕ أمِس بَڑیو تَمے ساتہٕ ہابیٖل سُنٛد حسد دِلَس منٛز۔ تہٕ لیکِن وۄنۍ ییٚلہِ قۄربٲنی تہِ گٔے ہابیٖل سٕنٛزٕے قبوٗل قابیٖل سٕنٛدِ نِشہِ، قابیٖلَس بَڑیو زیادَے حسد تہٕ أمۍ ژھُن یہِ قتل کٔرِتھ۔ قتل کوٚر أمۍ دوٚیِم، لیکِن گۄڈٕنیُک گۄناہ بَنیو، سُہ بَنیو حسد۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس اِنسانَس منٛز حسد چھِ، أمۍ سٕنٛز نیکی چھِ یِتھ پٲٹھۍ زالان یہِ حسد، یِتھ پٲٹھۍ کُٹھِس زِنِس نار چھُ زالان۔ بیٚیہِ تہِ چھِ مُختٔلِف حدیٖث شریٖف، لیکِن یہِ تھوٚو مےٚ فی الحال تۄہہِ تام، یہِ چھُ سٮ۪ٹھاہ، اگر أتھۍ سَمجھو أسۍ، تہٕ یہِ چھُ کٲفی۔ اللہ تعالیٰ بچٲیِن، اَسہِ کَم عملَے چھَکھ گۄڈٕ، تہٕ لیکِن وۄنۍ اگر چھےٚ کَم و بیش، تہٕ تِم گژھن نہٕ ضایع گژھٕنۍ کینٛہہ۔ پَنُن دِل تھاوو، اَتھ منٛز تھاوو پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ ماے محبت، ریسپیکٹ، تہٕ تاکہِ أسۍ گژھو نہٕ اَمہِ گۄنہٕکۍ، أسۍ بَنو نہٕ اَمہِ گۄنہٕکۍ ذِمہٕ دار کینٛہہ۔ تہٕ اِنشاء اللہ کَرو کوٗشِش، اگر وٕنیُک تام آسہِ ہے کٲنٛسہِ ہٕنٛدِ دِلَس منٛز بغض، حسد، کینہٕ، یِم چیٖز تھاوو، کَرو نہٕ کینٛہہ۔ تہٕ أسۍ کَرو کوٗشِش اَکھ أکِس سۭتۍ ماے محبتہٕ سان روزنٕچ۔ تہٕ اُمید چھِ رۄب کَرِ سٲنۍ یہِ عمل قبوٗل، تہٕ واریاہ پسنٛدیٖدہ عمل چھِ سۄ، ییٚلہِ اَکھ أکِس سۭتۍ محبت کَرو تہٕ تَتھ دِیہِ رۄب اَصٕل جزا۔ تہٕ وۄنۍ روٗد مسلہٕ، یِم صحیح ترٛےٚ جواب چھِ آمٕتۍ۔ یہِ چھُ، اَکھ چھُ یوٗٹیوٗبَس پٮ۪ٹھ، أمِس چھُ ہٲٹ باے تَتھ پٮ۪ٹھ لیکھِتھ، رۄب زانان أمۍ سُنٛد صحیح ناو کیٛاہ چھُ، أمِس چھُ لیکھِتھ ہٲٹ باے۔ بیٛاکھ چھُ آصف احمد تہٕ بٹ مۄختار، یِم چھِ آصف احمد تہٕ بٹ مۄختار، یِم چھِ فیس بُکَس پٮ۪ٹھ دِوان صحیح جواب۔ تہٕ یُس أزیُک وِنر چھُ، ؤلِو وٕچھِو یہِ أزیُک وِنر کُس چھُ۔ بسم اللہ الرحمن الرحیم۔ أزکِس وِنر سُنٛد ناو وننہٕ برونٛہہ کرٕ بہٕ تۄہہِ نوٚو سوال، یُس بہٕ تھاوو تۄہہِ نوٚو سوال آز۔ تہٕ اُمید چھےٚ سٲلِم کرن کوٗشِش، ییٚمِس نہٕ پتہ تہِ آسہِ، سُہ تہِ کرِ اَتھ مُتعلِق، سُہ تہِ کرِ پنٕنۍ کومٮ۪نٛٹ، تِکیازِ ییٚلہِ سُہ پنٕنۍ راے تھایہِ برونٛہہ کنہِ، تٔمِس روزِ تڑپ اَمہِ سوالُک جواب بوزنُک، تہٕ اَمہِ سۭتۍ ہیٚچھو اکھ۔ یہِ چھُ اکھ ضروٗری مسلہٕ، سُہ گوٚو وضوٗوَس منٛز کٔژ چیٖز چھِ فرض؟ سہل سوال چھُ یہِ، تہٕ لیکن یِم اَمہِ نِش بے خبر آسن، تِہنٛدِ خٲطرٕ چھُ تھوڑا مُشکِلٕے۔ تہٕ اُمید کرو، اگر نہٕ پتہ آسہِ، لیکن ویٖڈیو وٕچھو أسۍ، نٔیِس ویٖڈیوَس پیارو أسۍ۔ تہٕ اگر یَتھ پیجَس پٮ۪ٹھ گۄڈٕنِچ لَٹہِ چھِ، اَتھ تھاوُن فالو کٔرِتھ، شِیر ٲسۍزیو کران، تہٕ تاکہِ ییٚمہِ ساتہٕ اَمیُک جواب وَنو، تہٕ تُہۍ گٔژھِو اَمہِ نِش خبردار۔ اِنشاءاللہ، اَسہِ سٲنۍ کوٗشِش چھےٚ یِہوٚے، دیٖنَس مُتعلِق تۄہہِ تام اِنفارمیشَن واتناونٕچ۔ تہٕ اگر تۄہہِ یِمو چیٖزو نِش بے خبر ٲسِو، اِنشاءاللہ تۄہہِ تام واتہِ یِم چیٖز۔ تہٕ یُس أزیُک وِنر چھُ، یہِ چھُ بٹ مۄختار۔ اکثر چھُ یہِ دِوان، مےٚ چھُ غالباً دیُت أمِس دۄہَے صحیح جواب۔ تہٕ بہٕ چھُس أمِس سٮ۪ٹھاہ مُبارک بٲدی۔ بہٕ چھُس ہُمن دۄن تہِ کران مُبارک بٲدی، یُس یہِ ہاٹ باے یا آصف احمد تہٕ بٹ مۄختار۔ آصف احمد ٲسِو تُہۍ زانٲنی، یہِ چھُ صحیح دۄہَے دِوان صحیح، تہٕ أمۍ زیوٗن دۄیہِ لَٹہِ۔ لیکن اَکہِ لَٹہِ روٚٹ نہٕ أمۍ وُنہِ انعام کینٛہہ، تہٕ کیٛازِ أمۍ کوٚر نہٕ کانٛہہ کانٹیکٹے۔ تہٕ یُس بٹ مۄختار، أمِس تہِ چھُس بہٕ کران گُزٲرِش، یہِ کرِ مےٚ سۭتۍ کانٹیکٹ تہٕ بہٕ دِمہٕ یِمن پنُن انعام۔ تہٕ روٗز بیٛاکھ کَتھ، انعام چھُ واریاہ سٮ۪ٹھاہ کم رقم، لیکن یہِ گژھِ تھاوُن، اَتھ پٮ۪ٹھ گژھِ گرو کرُن، مےٚ زیوٗن یہِ اِسلامَس منٛز۔ یہِ چھُنہٕ کرکٹ مٲدانَس منٛز کینٛہہ، 10,000، 20,000 زیٖنمٕتۍ یا بدل کُنہِ ریکارڈ گٮ۪ونَس منٛز کانٛہہ کمپِٹِشن کینٛہہ، تَمہِ منٛز زیوٗنوٕ تۄہہِ لَچھ رۄپیہِ۔ اللہ گواہ، تِمن تَتھ لَچھَس چھِنہٕ تِژھ شوٗب کینٛہہ۔ تَتھ لَچھَس پٮ۪ٹھ کٔرۍزیو نہٕ تیوٗت گرو، یُس یِم چھِ 1 رۄپیہِ پٮ۪ٹھ گرو کٔرۍزیو، تِکیٛازِ یہِ چھُ دیٖنہٕ کِس معاملَس منٛز تۄہہِ اَکھ مُبارک بٲدی۔ گوٚو، یہِ چھُ واریاہ سٮ۪ٹھاہ تھوٚد مقام۔ اگر تۄہہِ سمجھ یِیو، دیٖن کِس بارس منٛز 1 رۄپے تہِ انعام، اکھ چھُ ژھوٚرُے۔ یِمن دۄن ہُنٛد اکھ چُن اَسہِ لکی وِنر، یِمو صحیح جواب دیُت، یِمن خٲطرٕ، یِمن تہِ پزِ گرو کرُن فیٖل۔ تہٕ تِکیٛازِ ماشاء اللہ دیٖنَس مُتعلِق اِنفارمیشَن تھاوٕنۍ۔ تہٕ یِمن نہٕ پتہ آسہِ، تِم تھاوَن یاد، گۄڈٕنیُک گۄناہ گوٚو حسد۔ تہٕ یُس یہِ سوال چھُ، سوال واو بیٚیہِ تۄہہِ ژٮ۪تَس، أزیُک سوال چھُ اَسہِ، وضوٗوَس منٛز کٔژ چیٖز چھِ فرض؟ اُمید چھےٚ سٲلمَن آسہِ سمجھ آمُت۔ تہٕ رۄب کٔرِن تُہٕنٛز حفاظت تہٕ میٛٲنۍ تہِ حفاظت۔ تہٕ ویٖڈیو کرو شِیر، لایِک گژھِ ضروٗر کرُن۔ نہ چھُ مےٚ تُہٕنٛدیو لایکو سۭتۍ پونٛسہٕ یِوان، نہ چھُ مےٚ تُہٕنٛزِ کومٮ۪نٛٹہٕ سۭتۍ یِوان پونٛسہٕ، نہ شیرو سۭتۍ۔ تہٕ وُنہِ چھُنہٕ مےٚ کانٛہہ پونٛسہٕ یِوان، لیکن غرض چھُ اِسلامَس، اکھ اِسلامٕچ کٲم کرو أسۍ۔ تہٕ تُہٕنٛدِ دٔسۍ تہِ اگر کانٛہہ اِسلامٕچ کٲم یی کرٕنۍ، گژھِ دیٖنٕچ خدمت گژھِ کرٕنۍ، تِکیٛازِ یہِ چھُ اِنسانَس پٮ۪ٹھ، مُسلمانَس پٮ۪ٹھ فرض آسان۔ کُنہِ تہِ فیٖلڈَس منٛز ہیٚکِو تُہۍ پنٕنۍ دیٖنٕچ خدمت کٔرِتھ۔ تہٕ میٛانہِ دٔسۍ اگر یَپٲرۍ چھِ، چاہے لُکھ ؤنۍ تَن خبر کیٛاہ، یہِ پونٛسہٕ زیننہِ کیٛاہ چھِ، سُہ چھُ میٛٲنِس رۄبَس تہٕ مےٚ پَے، بہٕ کَمہِ موٗجوٗب ووٚتھُس یَتھ منٛز۔ تہٕ لیکن رۄب دِیِن اَسہِ اَصٕل اَجر، رۄب کٔرِن اَسہِ دیٖن کِس معاملَس منٛز تہِ تہٕ دُنیا کِس معاملَس منٛز تہِ کامیاب۔ تہٕ باقٕے شُکریہ، اگر وَننَس سۭتۍ آسہِ کٲنٛسہِ تکلیٖف ووتمُت، کٲنٛسہِ ہُنٛد دِل گوٚمُت آزُر، بہٕ چھُس تَتھ معٲفی منٛگان۔ تہٕ باقٕے شُکریہ، السلام علیکم۔